دیٖن کوٚت تام گژھِ پوشُن؟ ماہِ رمضانس منٛزٕے یوت کِنہٕ ماہِ رمضان پتہٕ تہِ؟ دیٖن گژھِ پوشُن برابر زندگی ہٕنٛدِس ٲخری لمحس تام۔ اتھ پٮ۪ٹھ گژھِ آسٕنۍ استقامت۔ یہِ چھا سہل؟ یہ شہادت گہِ الفت میں قدم رکھنا ہے۔ لوگ آسان سمجھتے ہیں مسلمان، لوگ آسان سمجھتے ہیں مسلمان۔ ییٚلہِ ژےٚ دعویٰ کوٚرُتھ بہٕ چھُس دیٖندار، پتہٕ چھُ مارچ ٲسِن، اپریل ٲسِن، مے ٲسِن، جوٗن ٲسِن، جُلے ٲسِن، مے ٲسِن، مچھِ ٲسِن، سردی ٲسِن، گرمی ٲسِن، ییٚلہِ آلو گژھِ، الصلاة خیر من النوم، پتہٕ چھُنہٕ بے وفا روزان۔ ونٛدس تہِ وفادار، رٮ۪تہٕ کالہِ تہِ وفادار۔ پتہٕ غریٖبی ٲسِن یا أمیٖری ٲسِن، پتہٕ صحت ٲسِن یا طاقت ٲسِن، پتہٕ آسوٗدٕ حٲلی ٲسِن یا تنگی ٲسِن، پتہٕ گژھِ وفادار روزُن۔ مختصر کرٕ بہٕ، ساروی کھۄتہٕ ٹوٹھ چھُ اللہ تعالیٰ ہس، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن کۭژاہ تنگی ٲس، کۭژاہ تنگی ٲس۔ یورٕ گٔژھِتھ کھوٗلِو میٲنۍ گوٚبرۍ۔ بخاری شریف کتاب الاطعمہ، مسلم شریف کتاب الاشربہ، یورٕ گٔژھِتھ کھوٗلۍزیو۔ عائشہ فرماوان رضی اللہ عنہا، فرماوان، اکہِ رٮ۪تُک ژٔنٛدٕر اوس نیران، پتہٕ اوس نیران بیٚیہِ رٮ۪تُک ژٔنٛدٕر۔ کٔژ رٮ۪تھ گٔے؟ مگر دۄن رٮ۪تن اوس نہٕ دانٕے دزان۔ اورٕ ٲسۍ انان تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ عائشہ ٲس پرٛژھان، گرِ چھا کینٛہہ؟ بہٕ ٲسٕس دپان، از تہِ نہٕ کِہیٖنۍ۔ فرماوان ٲسِس، تیٚلہِ تھایہِ از تہِ روزٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس پرٛژھُکھ، دۄن رٮ۪تن کیٛاہ ٲسِو تیٚلہِ کھٮ۪وان؟ فرمووُکھ، الاسودان، التمر والماء۔ دۄن کرٛہنٮ۪ن چیٖزن پٮ۪ٹھ ٲسۍ دۄن رٮ۪تن گُزر بسر کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ ٲسۍ چٮ۪وان آب، بیٚیہِ ٲسۍ کھٮ۪وان کھٔزٕر۔ دۄن رٮ۪تن صرف یُتُے غذا، اکھ آب، بیٚیہِ کھٔزٕر۔ مگر تہجدٕچ نماز کِژھ ٲس آسان؟ مغیرہ بن شعبہ کران بیان رضی اللہ تعالیٰ عنہ، عائشہ کران بیان، تہجدس منٛز اوس تیوٗت زیوٗٹھ قیامِ مبارک آسان، پایے مبارکن اوس آسان ورمہِ مبارک۔ صحابہٕ صٲب ٲسۍ وٕچھان پایے مبارکہن ورمہِ مبارک، تِم ٲسۍ عرض کران، نہ حظ، تۄہہِ چھِ اللہ تعالیٰ ہن بشارت دِژمٕژ، "لِيَغْفِرَ لَكَ اللَّهُ مَا تَقَدَّمَ مِنْ ذَنْبِكَ وَمَا تَأَخَّرَ۔" سورہ فتح۔ تُہۍ کیٛازِ چھِو یوٗت پننِس جسمِ مبارکس دِوان تکلیف؟ فرماوان ٲسِکھ، "افلا اکون عبدا شکورا"، کیٛاہ زیادٕ زیادٕ بنہِ نہ شُکر گُزار؟ یتھ گرس منٛز نہٕ دۄن رٮ۪تن دانٕے دزان، یہِ گرٕ وول بنہِ نہ زیادٕ زیادٕ شُکر گُزار در دربارِ حضرت اللہ؟ اگر ژٕ حساب کرکھ، ژےٚ تہٕ مےٚ کوٗتاہ چھُن دیُتمُت، اگر دۄہس راتس سجدس منٛز بیٚہمو، حق وسہِ نا اکھ؟ اگر دۄہس راتس ڈٮ۪کہٕ نٮ۪مراوو، حق وسہِ نا اکھ؟ مگر ژٕ تہٕ بہٕ چھا شُکر گُزار؟ ژٕ تہٕ بہٕ چھا دیندار؟ ژٕ تہٕ بہٕ چھا وفادار؟ حالت تہِ بدلن، گرِکۍ تہِ، گامٕکۍ تہِ، قصبٕکۍ تہِ، نیشنل لیولہِ پٮ۪ٹھ، انٹرنیشنل لیولہِ پٮ۪ٹھ، ریجنل لیولہِ پٮ۪ٹھ۔ ییٚلہِ أسۍ از تہِ استقامت ہاوو، وفادار بنو، وفاشار بنو، یی چھُ اجتماعاتن ہُنٛد مقصد۔ بنوا وفادار؟ بنوا وفادار؟ انشاءاللہ۔